کٲشُر افسانہٕ بُل چوٗک۔ تحریر جواہر ژوگٲمۍ تہٕ آواز فیاض حٲدۍ۔ ہیوٗوُے خیال آسنہٕ کِنۍ چھُ ایکتا مضبوٗطی سان قٲیِم روزان۔ جھگڑٕ سۭتۍ چھُ سورُے چھل چھانٛگرِ گژھان۔ اہنکار چھُ بوٚڑ بارٕ راکشُس۔ بہٕ تہٕ میون چھُنہٕ کِہیٖنۍ۔ میون گرٕ، میون جاداد، میون نیٚچوٗ، کِہیٖنۍ چھُنہٕ میون تہٕ نہ چھُ روزن وول۔ ماجہِ بٔڑ دیوی چھَنہٕ کانٛہہ تہٕ مٲلِس بوٚڑ دیوتا چھُنہٕ کانٛہہ۔ مول موج چھُ بھگوانس برابر ماننہٕ یِوان۔ بھگوان چھُ سٲنِس قٕسمتس سۄکھ تہٕ دۄکھ دۄنوَے لیکھان، ییٚلہِ زن مول موج سٲنِس لایحہِ عملس صرف سۄکھٕے یوت لیکھنٕچ کوٗشش چھُ کران۔ یُس دۄہے پننِس مٲلِس ماجہِ نمسکار کرِ، تٔمِس چھُ سۄکھ، شٲنتی تہٕ سکوٗن حٲصِل سپدان۔ بھگوان چھُ ونان، یُس شخص انسانس سۭتۍ پریم تہٕ لول بٲگراوِ، سُہ چھُ میون ٹوٹھ۔ سۄپاتر شُرٮ۪ن چھُ مٲلِس ماجہِ ہُنٛد وۄپکار یاد روزان۔ بجر چھُنہٕ پان تھٔزراونس منٛز، بلکہِ کٲنٛسہِ آرام دِنس تہٕ شہجار واتناونس منٛز۔ شریٖرس چھِ کٲم کرنٕچ اکھ سیٖما آسان۔ وٲنٛس بڑنس سۭتۍ چھُ جسم کہِ کٲم کار کرنٕچ صلٲحیت کم گژھان۔ سۄکھ چھُ کوٗششہِ ہُنٛد پھل۔ ییٚلہِ تُہۍ کٲنٛسہِ سۄکھ دِیِو، یقیناً میلہِ تۄہہِ تہِ سۄکھ۔ خٲر، لسکاکھ اوس شیٹھہِ ڈوٚلمُت، کشالن اوس ؤتھِتھ بِہِتھ، پٔکِتھ، نیٖرِتھ پھیٖرِتھ ہٮ۪کان۔ پنُن لۄکچار تہٕ جوٲنی ہٕنٛدۍ دۄہ ٲسِس ہمیشہِ أچھن برونٛہہ کُن گتہٕ گیوٗر کران تہٕ ژٮ۪تس پٮ۪وان زِ مٲلۍ سٕنٛدِ نہ آسنہٕ کِنۍ گُزریوم لۄکچار مُشکِلن تہٕ مُصیٖبتن منٛز۔ سۄرگہٕ واسِنۍ موج ٲسٕم اکثر ونان، "فیشل کٹا، وُنہِ اوسُکھ شِٹھنے، یہِ دٔپۍ زِ تہِ اوترُے، جوان پادر سٕوِس مٲلِس روزوے نہٕ نیب نِشانہٕ کُنہِ۔ مکانس شیٖن والان پیٚیو پشہِ پٮ۪ٹھ بۄن، اکھ مِنٹ درٛایاو نہٕ مےٚ شوٹہِ، گامس گٔیو ژس، کٲنٛسہِ سندرایاو نہٕ۔" ادٕ ٲس ؤدۍ ؤدۍ ژوٚدۍ بران، تٔمۍ سٕنٛدِس دوٗرِس منٛز وٮ۪لاب دِوان تہٕ فریختہٕ گژھان۔ أتھۍ غمس منٛز درٛایاو نہٕ تٔمِس تہِ زیادٕ وق۔ بہٕ اوسُس فِکرِ پٮ۪نَے، سۄ ژَجایہِ مےٚ سرِ راہ ترٛٲوِتھ۔ ستیا یُگ تہٕ سۄ کال اوس۔ ماجہِ، ماسہِ، پۄپھِ تہٕ پیٚچنہِ ٲس نہٕ کانٛہہ فرق۔ بہٕ آس باقٕے شُرٮ۪ن سۭتۍ خانہٕ ماجہِ سان رچھنہٕ۔ واریاہ بوٚڑ گٔژھِتھ تام توٚر نہٕ مےٚ زانٛہہ فِکرِ بہٕ چھُس مۄنٛڈ کَٹھ۔ زمانہٕ کہِ مُروَج رٮ۪واجہِ مُطابِق پرٮ۪م سکوٗلس منٛز کٔژتانۍ جمٲژ تہٕ لوٚگُس پیٚترس سۭتۍ زمیٖندٲری ہٕنٛدۍ وۄل تہٕ ژھل ہیٚچھنہِ۔ وُہٕرۍ ؤرِیَس اوسُم نہٕ کُنہِ بیٚیہِ آسان۔ گرا کھہَس پٮ۪ٹھ، گرا باغس منٛز تہٕ گرا وارِ منٛز اوسُس دُہ کٮ۪ن ژۄن پٔہرَن آوُر آسان۔ کھہَس ٲس راوَٹھ کَرٕنۍ پٮ۪وان، باغس منٛز اوس کُلۍ کُلۍ پھیرُن پٮ۪وان تہٕ وارِ اوس سَگ تہٕ ژوٗر بیترِ دیُن پٮ۪وان۔ تقریباً اوس سورُے گری نیران، بَتہٕ، سیُن، تیٖل، زیُن بیترِ، دۄد تہِ اوس ووفوٗر۔ اَدٕ مٔلے پیٚیہِ ہے اَنُن ماز پاوا یا گاڈٕ سیرا۔ یہِ طوٗفان درٛۄجر تہٕ گٹکار تہِ ما اوس؟ 2 رۄپیَن اوس ماز سیر تہٕ 2 رۄپیَن اوس گاڈٕ سیر بنان، یَتھ أسۍ کِلوگرام وَنان چھِ۔ پٔتِم یاد پاوُن گٔے نٔو لڑٲے۔ تَتھ زمانَس تہٕ یَتھ زمانَس چھِ آسمان زمیٖن فرق۔ خٲر، خانٛدر کوٚرُم، شُرۍ زایہِ، رٔوی، رِنکوٗ، راجوٗ، بھگوان دیٖنکھ، رُم رِشُن آے، صحتِ بدن تہٕ رحتِ جان۔ پوٚرُکھ لیوٗکھُکھ، جان عہدٕ روٚٹُکھ، بلایہِ دوٗر گٔژھنکھ، کٲنٛسہِ ہٕنٛز أچھ مہٕ پوٗرِنکھ۔ بِچارِ ماجہِ اوسُکھ نہٕ قٕسمت، تٔمۍ وُچھ نہٕ کِہیٖنۍ، سۄ ژٔج مَژِ جوٲنی منٛز اَسہِ ترٛٲوِتھ۔ کۭتیٛاہ اُتار چڑھاو وٕچھ، تَتھ بٔڑِس گرس گٔے چھلہٕ، کانٛہہ روٗد نہٕ کٲنٛسہِ ہُنٛد۔ یِمن بارنٮ۪ن تہِ آیہِ ہۄنٛگہٕ، یِم تہِ درٛایہِ بیوٚن۔ وَے مےٚ گوٚو سرٛۄتہِ گرُک پوٚژھ، گرا اوسُم پاتھان تہٕ گرا نہٕ۔ یہِ وٕچھِتھ کوٚرُکھ ظٲہرا بارنیو مشورٕ تہٕ مےٚ ووٚنُکھ، پگہٕکۍ پٮ۪ٹھ چھُے رٮ۪تس رٔوی بھیاہس نِش بِہُن، کھیوٚن چیوٚن، وۄتھُن بِہُن بیترِ۔ ادٕ چھُے دوٚیمہِ رٮ۪تہٕ رِنکوٗ بھیاہس نِش تہٕ ترٛیٚیمہِ رٮ۪تہٕ راجوٗ بھیاہس نِش۔ مےٚ تہِ زون غنیٖمت، سوٗنٛچُم پنٕنۍ پنٕنۍ ذِمہٕ وٲری دٮ۪و ذِمہٕ وٲری سان نکھٕ والن۔ یہِ سلسلہٕ روٗد کینٛژس کالس چلان۔ بُجر تہٕ باجر، اتھ منٛز ما چھُ پوٗرٕ خیال روزان؟ بہٕ اوسُس راجوٗہس نِش، خبر کیٛاہ بُل چُک گوم، سامانہٕ ووٚٹُم۔ گۄڈٕ کۄس لوکُر ٲسٕم، دوا ڈبہٕ، تریشہِ بوتل تہٕ پھِرنٕچ مال، تہٕ ژاس رٔوی یُن۔ أمِس وۄزلیٛاے مےٚ وٕچھِتھ شرارتہٕ سۭتۍ کَن تہٕ ووٚنُن بدلٕے انداز، "پاپا، وُنہِ چھِ رٮ۪تٕکۍ ترٛےٚ دۄہ باقٕے، ترٛےٚ دۄہ برونٛٹھٕے کِتھ آیوٕ تُہۍ یور؟" حساب چھا کانٛہہ کتھا کِنہٕ نہ؟ بے سگے بے رنگ، نیٖرِو واپس، یہِ چھُ غلط۔ یہِ بوٗزِتھ پیوٚو مےٚ زن بال پٮ۪ٹھٕ، زنگن لٔجِم تھر، وٲنجہِ گوٚو دوٚب، زبان کلیم، کِہیٖنۍ تہِ پھوٗرُم نہٕ، أچھ ٹٲرۍ آیم۔ سوٗنٛچُم، امہِ کھۄتہٕ اوسُم مرُن بہتر، نتہٕ زِندَے ژینتایہِ کھسُن بہتر۔ جواہر کول، ژوگٲمۍ۔